چیری بهاو یسد مگتیم سویار آسون صبحک گاش پیو سانین دارن دل پر پت پیر بیاو مارن توج ہڑی اگر خود بدل مہراز ای بچٹائی پانس یزار تو باہا پڑھنا وقت سوری باہا چوز قائدل ٹورت دو ایسی کتاب پھر تو دو یہاں چھو بھی اگلگا چند مجھ دو جو چوز کارا اولٹا علم ہوئی باہا اسس کارا میں مقروب ہوئی سوچ گری وان چوز اولٹا علم چاوان پاکی پیر چکس میں زنگ ہور کن کھئی پاڑو با میں نام چوٹیو ٹائمی میں نام پر نیکسٹ کلاس ڈی ایچ ای ڈی ایچ ای تھی تھی ڈی آئی ایس ڈی آئی ایس ٹی آر ٹی آر آئی ای ایس ٹی آئی ای ایس ٹی ڈسٹ رشتا ڈسٹ رشتا ایس آر آئی N A G A R Sanah Nagar Ay lagay bala yaman dandan ithe gay hot travel Sanah Nagar Sanah Nagar سمپل تھا یاد اسد ٹنس اسد ٹن اسد کلو اسد پاو اسد گرام زی کلو ترے اہن ٹنس اہن ٹن ہاں بالکل تر پر سی او ایس سی او ایس ٹی یو ٹی یو این ای ایس این ای ایس کاسٹمبرز کاسٹمبرز ایس او ایس او این این جی ایس جی ایس شانگاس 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 تمو کڑو کری پے نا اچھا شانگاس ہاو ڈی او ڈی او جی جی آئی آر آئی آر ڈگر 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 کا کش میری ڈگری پے ہاو تیری ڈگری میں یا ڈگری پے ڈگری کو سوئی بی ایچ بی ایچ اے این اے این جی جی آر اے آر اے بنجیریا بنگیلیا بنجیریا بنجیریا بن چھ ترام چھ بن ایریا بن نہ نہ بن سن ایریا نہ رو یہ چھ مان سن پی ایتن واتن بن ائی پر پی زن ون ایریا بن ائی شاباش تن بالای پر پان پان پر پان نچ پان نہ چھ می چھ ائی گور سن ایکس نار تر پان چھ چھ تن ہا کر نہ ہاشر کی بو ون شاٹ نہ کچھ چھ پھیا تا چا چھ من کی ایت نو بینک کا ای پی چھ چھ نہ پر پر نہ بوز نہ یا چھو بوز نہ اوٹ ٹو یہ چلو ون نون زی کلو چائے ترے کلو کھنڈ ڈائی کلو دودھ سات لیٹر آب اون دن ہتن پنچہ نو مل بزت ہس گنی کاکی سات ہت بقایات رسول کاکی اور شت نب کاکی پانچ ہت رسول ٹوٹ زہت گنی والی اور شت باہ شت سدا شت نو گورنی ہزار بعد یہ چھ چکار حساب اون مت یاد چھو یاد کر با پڑ شانس کریا میں چھ یہ تامل تامل چھ نہ بوس نہ تامل نہ کوئی پر نام میں تا کن چھ انڈا پوری تامل اونڈا انڈا پرون را ونڈا ونڈا پیٹ یا پیٹ دار ماز کیا ہو چھے سانسکرت تو پڑھو سانسکرت یہ شک چاکی پائی چھے چھے یہ فیوریٹ سبجیکٹ سانسکرتی ٹٹاری ٹٹ ٹٹ ٹٹاری تم ایک ڈب چچاری چلیم چچاری کانگڑ چچاری کرون پپار پونس یا ہو چھے یہ تھی نیکی سبق بس چنار نیو کانسا سارباد نیو کانس پیٹھو سکھ ہر سار ہتو گنا پائی چھے مشکل ڈر میں کسا نام کیا کرے بڑے کچھ تو اسی کو سوچ اکبر نے اپا ہر بات کیا چھٹ مان کے اور تو مو ایتھے اب پڑھنا تیار ٹنگل ہاں چور رنگ چھیے ٹھیک تک جائے ہاں کگائے کالا رار رنگ بابار بدتمیز یم چھمن اور کرون رنگ اور چھ اسن بدتمیز ہتو وائیں گج تھاپ میں چھ آن لائن کلاس اگر تھپ ہے کہ کر تیل بیج اگر نہ تیل نیر تا کی سو کیا ہو آن لائن آن لائن کلاس ہٹ ہاپس نہ سر السلام علیکم سر وعلیکم السلام السلام علیکم سر السلام علیکم وعلیکم السلام دوست کر جو سلام ہے تم چھو پنے ہا
اوا عمر بھائی ہوا پین چھوس کیا چھ کرن باسا لگن دو آنے کلاس چھ تہ یہ رات چلوک نہ ہاں یس اپریم وڑس تھا کیا لڑس چن تو اس کے لگ بھگ دو دن لڑ پگو اس اخ مشیل ہائے چوری درے گس میں میں اور چھو بو زن چھو ڈائی نہ کھان نو میں کیا میں چونی نہ میں تل پراڈ ہاں بھائی پراڈ ہے ہاں وہ کچھ دن فیوچر لڑ چورو سر سر یہ بدل اچھا ہمسایا تھی چھو کچھ دن فیوچر پیو ترار تھی لڑ چور کر ڈسکس آن لائن کلاس پہ سر مین آواز یوان سر مین آواز یوان تم چھ سہلے آواز گھ یہ آج چھ سبق لوگنو پیڑا گئی لوگنو کیا عادت چھ بیک لائن منٹ یاد آس چپ کر پہ دو منٹ عمر بھائی تم سو مے باسان گردن یا گوتی تھی گو زنان پہ جھاڑو پاڑو تم تروا سمجھ اوا اوا سٹور سر سمجھ سر اس نے بول کی سر ریشا پولوشن ہواس مزے ہل گسن کہ نو زمین است نہیں چا وای جی بیج پولوشن تو چھو یوان یہ اتی نچ باسن پانس مے جی تے پلو ترے تاپس کھتا کو کو دپس اس بوز نہیں کی سر اس نے مگر بو چانی تری کی ہیں تو پی ہاں نچ مس کیا کرت پات ولا کیا وہ یہ نچ مس کرم فون دوں بو زرد نچ مس اوا ہاو نچ مس دوں تو سمجھ اوا اوا سر وان سر ہم شو بھائی مان ہے کیا چکر کم سے کم تم سن نمبر ہے بس ان ہن سائٹ ان ہن سائٹ یو از ما ہن گڈ چکر تم سن نمبر ہے سین رومن گوریو ہا ڈیئر شیٹ ٹو رومن سر سو بوز ہے سر سو بوز ہے سر ڈیئر شیٹ او ڈیئر نو ادے ما بار فکر تم جو بیٹھا اس نے رو پانے پاس میں کہ تو سائیں میں سائیں میں بیٹھے زال تو زال تو می ہا سو جی تم سن نمبر میں ہن بھائی کا اس ما ون سر اگر تے اگر تے میں سی خاندر کو تو لڑکی وچمت لگیو بلائے میں دماغ خبر کیا کور لگیو بلائے میں دماغ خبر کیا کور یہ میں رزلٹ ایگزام آسنا ایگزام جو سم کی میں اصل پر کرو سم دو کار بات تو تان جس لگے بوت یو کن نیا لگے میں گاس پتی مہنت مش چائیں سر اچ پائی چ کیا چھ کئی گل سا نو یو نے پیپر پیپر ان نہیں اتاو ریڈ سر ریڈ سر پیپر ریڈ سر پیپر پیو کیا کرو ریڈ سر پیپر پھر سے جلدی جلدی پھر سے جلدی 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 وطن چھو اتی ہے وطن چھیا چواتی چواتی السا نیم اسا نیم نیم کیا نی سوی نیم وقلے گائر وسط کیا کرے یتھے بڑا گائر چھ یتھو چھ لیکن نیم تو جتنا صبحن سیتھی تو وی بڑا چھپر بتا چھپر گو کالی کالی زل پھوم پہ پھندے نہ ڈالو چکے گو چھ تمبر چھ کرن کت کت می سوال سے دیتے تمن جواب کیا سوال سوال چھ آئی لو یو آئی لو یو آوا پچاس پہ بیاک نمبر بیاکھ یہ سوال وٹ از یور موبائل نمبر ول دچ یہ نمبر تو بی ہو آئی لو ٹو آئی لو ٹو اس ہو آئی لو اس یہ کیا چھ تن جواب بس سارس وانا بس سارس بلا بس چھ میں دپن آئی لو یو تو بی ہو چھپ کر بتا چھپ کر چھپ کر اوا وہ اس مس کو وٹامن سی جانی نو تر ڈاکٹرن وٹامن سی چھ کام کیا گو ہاں کورنیا صاحب جی بروچے مول چون اسن تالی دیوان تمی زلوال پانس نہ تمی مستوا والا کوئی نہ کی چن چن تار پھگی دیوان کا چھ سو لیش کانس تیزا جت زی سو دانس خجر تھو سو چھ اسن او تو جو ایم یور دربار کرنی تمس کیا بچو جسم مس کانن وال تے کا چھ وال مگر اخ کت ونے پوس پر دپن دپن ایگزامس من چھ تار دیوان اتھی می دی ہن تار کھتی مگر مرو تو نہ بچ چھ کری موہر سن اوپر پہ مت اسمانس لیاکو کو لیاکو تو کورنیو زہر با لیاکو کیا چھو کہ میڈو کو ٹی ایچ او ایس تھوس کیا چھو لیاکو نازل پا دل ینو پھیل گیسے کسی تھی نجمہ تا یور رول نمبر ماں چپائی نا کر کے پتہ سے کیا شی رول نمبر چاہی کہ تو آئی کریس تو شو بے خوش کیا دکمی ہاں یہ شا ٹھیک یہ کیا چھو سے بنا کیا یہ بھوہ سرکل کرتا ماں یہ شی میں ماں سپائی یہ واس آتین حیران کی حیران کی تو بھی نمی وانن میں بھنو میں ایموجی آتین یہ نارتر بھی چشی اباس نیچے واتس ایپ چیٹ نائی ایم سی ما ڈائریکٹ فکری بس تے چھ سر سی پی اپرس کولو دی بنے نہیں میں اپن جدی ہوت میں یہ میں ہوتا ہے بنے اچھا یہ ڈسکرپشن میں تو چھ نہ خاطر یہ من دو ویری نہیں ہشمی ہوتی ایموجی سینڈ کرن پوس کیا گو اصل لگو اصل پوس کیا نہ گو اوا تھا کا چھ کا لگا پانچ کلو ٹوک چھ چھ گئی یہ جگہ سے بھر رنگا سی رنگا رام
اتہِ کیاہ نیرِ نوٚن گُلۍ چھُ بہٕ اوسُس وٕچھان یہِ کیاہ چھُ پینہٕ سل نوٚوُے یہِ نہ گُلۍ وُلۍ آسہِ اتھ منٛز تہِ تَرِ نفارِ نفارِ یپور بروس منٛز چھُ وٕچھنہٕ بم بم بہٕ پھیرن تیُتھُے چکُ نہ تو لیکھو تیٖتِس کالس میری ژےٚ فرست ییٖتِس کالس مےٚ گٔے چانہِ آسہِ نہٕ تیٚلہِ تاپچس پٮ۪ٹھ وَنہِ کینٛہہ تہِ بیٚہوا نجما آی لایک یوٗ ساے شام ژٕ وُچھ ژےٚ کیاہ گرے بوٗز مےٚ وٕچھ نہٕ راتھ کبیٖر سِنٛگ بٲیِس ؤنۍزیس یورٕ گژھِ ژٕ کُس چھُ ژٕ کَتھ چھُ وۄتھان مٔنٛزی ہتے سیوٚدُے ہاے نجما آی لَو یوٗ اِن مجما ژےٚ چھے تَمہِ پَتہٕ چھُ مےٚ رٮ۪س کَڑان مےٚ کَتہِ کٔڑ رٮ۪تھ أمۍ سٕے زہر بدلت مےٚ ووٚنُن اَوے ژٕ بَناوَتھ نہٕ بوے تہِ کیٚنٛہہ أمِس چھُ پاے ژےٚ چھو اَسہِ پگاہ تام مینٛگڑی کَسٹمَر کَنہِ مینٛگڑی نہ مینٛگڑی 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 چھُکھ ژٕ بہٕ چھُس وَنان اَسہِ دیُن اَسہِ مینٛگڑی ژٕ کیاہ پھُکَن ہَتو ژےٚ مہ لاجتھ مَکاے پٮ۪ٹھ دِژمٕے کِہیٖنۍ نہ مےٚ کیاہ کوٚر نجا کوٚرنی اَسہِ زہر بد زُو ژوٚلُے نیٖرِتھ زُوَس کیاہ چھُ پھکھ اوسمُت مےٚ پھٕٹ گردٕ کرٛہنا یہِ ترٛوو ژےٚ ہر زہر بد کوٚرنی گردن برٛیچِتھ پٔتۍ کِنۍ نجس نجس ہو گوٚو ہسی کوٚرنی یو کنسر کھٔژٕے یو لاسہِ تیٖتِس کالس پَنُن نمبر دی وۄنۍ بہٕ کیاہ تُہۍ تُل وۄنۍ یہِ چھِ ییٚتھس ایٹ یِم کیاہ بَنایہِ سن کۄکر سر کیاہ بی کَرِ پھیار ہٲے مےٚ کیاہ بی روٗد وۄنۍ پھرٛٹھ أنٛدرٕ کِنۍ ہُتہِ چھُ یہِ ماسٹر اَسہِ کیسٕے پَہَم گۄڈٕے نیرو بہٕ تھاوے وۄنۍ ہوٚتَس سۭتۍ مےٚ ہا باسان بہٕ آسہٕ پھیلٕے نہ بَے آس پاس کیاہ نوٚو ژٕ کَپٲرۍ آسہِ پاس مےٚ ٲس کُل ویٚٹَنٔری توٗرۍ سۭتۍ کُسو گٲو گُپن وُپن یہِ ہاو ڈِکشنٔری کٔر دِی روٗدُک اَن پَڑے ٲس نہ مےٚ چھنہٕ پَتہ لَگے ژےٚ آسہِ تِم وَن ٹوٗ تہِ کوسچن نمبر وَن ٹوٗ تہِ لیوٗکھ ماسٹرس گژھِ نہٕ تکلیفٕے ژھانڈنس منٛز کوسچن پٮ۪ٹھ آنسر وَن بہٕ پاس چھُے زار بدل کیٚنٛہہ اَگر مےٚ آسہِ ہا یِتھ کٔنۍ تِمو گۄڈٕ آسہِ مےٚ چٲیِو ہومُت تٔمۍ سُنٛد زہر باد ٹی ایچ او ایس کیاہ گوٚو مےٚ لیوٗکھمُت ٹھوٗس حرکت ہیلو یہِ حظ یہِ حظ چھِ لیکھان پَنٕنۍ اوٗٹ پَٹان کَنن آسان جز کران ڈاے ییٚمہِ سۭتۍ ژےٚ کیاہ اہن کَنن چھُ تٔمِس جز بیٚیہِ بَچے تٔمِس کَژھ وَل باقٕے نہٕ تٔمِس کیٚنٛہہ بَچو تٔمِس زہر باد نجما بَڑٕ بے شرم چھُ نہ یُس تٔمِس لارے سِنسیر کوٚر نہٕ یہِ زہر باد نیٚنٛگڑی زہر بدلت مےٚ ووٚنُن اَوے ژٕ بَناوَتھ نہٕ بوے تہِ کیٚنٛہہ أمِس چھُ پاے پگاہ آسہِ اَسہِ پانہٕ ؤنۍ وَنٕنی کیٛاہ مَنٛگڑی کیاہ حظ چھُ